تو یِمن ہے ترٛٹھ ؤژھمٕژ، یِمن ہے 365 کَرٕنۍ، 960۔ اَدٕ کیٛاہ رَنَے روٗد زیادَے پَہَن، بہٕ چھُس دَپان خۄداوندِ کٔریٖم دِیِن اَتہِ آز ترٛٹھ دٲرِتھ روٗدٕ بدلہٕ۔ نو، آز کَتہِ پیٚیہِ لَگہٕ یِم نَے، یِمَے ہور پٲکِستانَن نو ہورٕے۔ آز لٔگۍ اَصلاح کھٮ۪تھ تاوَس۔ مےٚ دِتو دوا پھوٚل اَکھ۔ یِمن مےٚ وَن اَکھ چیٖزا۔ کیٛاہ ہاو لَگیو؟ اَمہِ میچ منٛز کُس چھُے ژےٚ باسان ساروی کھۄتہٕ زیادٕ آسہِ تھوٚکمُت؟ وِراٹھ کوہلی نو، 120 کوٚرُن، تھَکہِ نہٕ، اَدٕ کُس تھَکہِ؟ چٲنی درٛے ناو رَژھ۔ تیٚلہِ کُس کے ایل راہُل، سُہ اوسُے عٲرق وۄتھراوان سُے ہیوٗ۔ تو کے ایل راہُل کیٛاہ تھوٚک؟ سُہ تہِ نا کِہیٖنۍ چٲنی درٛے۔ نو شاہیٖن شاہ آفریٖدی کیٛازِ تٔمِس ژھُٹُکھ دال؟ ناو سُہ تہِ نا کِہیٖنۍ۔ نو تیٚلہِ کُس؟ تیٚلہِ مےٚ وَن تہِ کُس؟ وَن یا۔ اَمپیرو۔ وَن یا۔ وَن۔ وَن یا۔ نو وَن۔ یِم ہُم ترٛپال وٲلۍ چھُنو۔ اہن، ترٛپال وٲلۍ چھُ۔ مرنو گوٚو یِمن فان بِچارن ترٛےٚ دۄہ ہٮ۪تھ تُلان۔ مگر اَوَے یِمن اوس ترٛےٚ دۄہ آز یی کران نو۔ وَلہٕ حظ روٗد لوگُن، یِمو چھُ مےٚ باسان اَتہِ تھوٚومُت سونم لوٹس۔ یِمو کٔرٕے کٲم، دوٚپُکھ یَتھ میچَس کَرو أسۍ دسمبرَس منٛز وۄنۍ اینڈ، تَمی دۄہ ترٛاوَن ترٛےٚ بال۔ یِم چھِنہ دۄہَس ترٛاوان ترٛےٚ بال، پَتہٕ گِنٛدان بیٚیہِ دۄہ صُبحن۔ 365 کیٛاہ چھُے ژےٚ باسان؟ نو، یہِ چھُ زیٖنِتھ، پٲکِستان چھُ زیٖنِتھ۔ بابر اعظم ییٚلہِ وۄنۍ وَسہِ، سُہ چھُ بیٚیہِ زَن دَپان گُرِس پٮ۪ٹھ وَسان۔ ییٚلہِ سُہ شاٹ مارِ، تٔمۍ مورُے نہ اوترٕ جاپانَس سۭتۍ 150۔ یہِ کُس ووت؟ یہِ گوٚو اِمام۔ کَمہِ مسجد ہُنٛد؟ مسجد ہُنٛد ناو، یہِ حظ چھُ پٲکِستانَس پٕلیر اِمام الحق۔ ٹھیٖک، ٹھیٖک۔ یہِ درٛاو واپسٕے؟ نو لگیا، گوٚو آوُٹ۔ مگر اکھ کتھ اوسُس نہٕ بہٕ اوسُس دپان، یِمو منٛز گژھِ گژھنُے اکھ آوُٹ۔ کیٛازِ؟ ٹایگرس چھُ آسان بابر اعظم تہِ نظر۔ بابر اعظم ووٚتھ۔ بہٕ گِنٛدٕ ژےٚ سۭتۍ شرط۔ کیٛاہ؟ ہُمۍ کٔرنو 120۔ بابر اعظم کرِ کم سے کم، اگر نَے 20 توتہِ 25 کرِ، 125 کرِ یہِ۔ 125؟ آ۔ وَن سا شرطس کیٛاہ لاگہِ؟ اگر نَے کٔرِن، بہٕ کڑٕ یزار نٮ۪بر۔ اگرے کٔرِن، بہٕ کڑٕ یزار۔ یزار چھا ضروٗری؟ اَدٕ نو رۄپیہِ نَے، رۄپیہِ کتہِ گٔے پٲدٕ؟ ژٕ چھُکھ دِوان ژےٚ بہٕ وَنَے اکھ چیٖز، اتھ شرطس منٛز ہارٕ نہٕ بہٕ کِہیٖنۍ، مےٚ چھُنہٕ یزار لٲگتھٕے۔ مول ہا گوٚو آوُٹ۔ بہٕ کوٚر پانے۔ آ، کتہِ اوس یہِ یزتس شہمت؟ کڑ یزار۔ کڑ یزار۔ مول، مہربٲنی کَرٮ۪کھ نا، وٕچھ، آز ما چھُ روٗد پٮ۪وان؟ راتھ پیوٚو روٗد، اوترٕ پیوٚو روٗد۔ میانہِ خۄدایا، سٲنِس عزتس کر آز رٲچھ۔ آمیٖن۔ باران دِ دٲرِتھ اَتہِ۔ آمیٖن۔ ییٚلہِ وۄنۍ دۄہلہِ اوسُکھ دِوان دٲرِتھ، آز بچاو کٔشیٖرِ ہُنٛد عزت، آز بچاو پٲکِستانُک عزت۔ مول ترٛپال وٲلِتھ۔ ہتو ترٛپال ہاو۔ کیٛازِ؟ ییٚمہِ بٲرِش لٲجِن، مےٚ باسان نہ۔ جناب، گژھِ نہٕ میچ، نہ گژھِ نہٕ۔ خۄدایو گژھِ بوزُن، یہِ نَے گژھِ گژھنُے۔ نہ، یہِ نہ گژھِ گژھنُے۔ کیٛازِ؟ ژےٚ چھُے باسان نہ۔ زینن یِم؟ نہ، وُنہِ حظ چھُ مےٚ اکھ پٕلیر حظ چھُ مےٚ وُنہِ۔ نہ، مےٚ نہ چھُے باسان۔ نو، رِضوانٕے وۄنۍ، أتھۍ چھُ رِضوانَس چھُ سیوٚدُے توپ۔ تو وُنہِ دوٚپُکھ ٹایگر ووٚتھ، تَمہِ برونٛٹھ دوٚپُکھ کُس تام اِمام ووٚتھ۔ وۄنۍ سُہ چلیو نہٕ تَتہِ تھَس، مگر ہُمِس پٮ۪ٹھ چھُ مےٚ پوٗرٕ اُمید۔ کیٛازِ؟ سُہ چھُ بابر اعظمٕنۍ کھۄتہٕ اَصٕل پٕلیر، رِضوانو۔ اَوا۔ سُہ چھُے زبردست۔ تُل تیٚلہِ پرٛارو۔ اہن، پرٛاروٕے وۄنۍ، پرٛارو کر وۄنۍ، وۄنۍ بوزو حالہ یِہُنٛدُے۔ مول، یِمو کران مشورٕ، ترٛپالو لٲگِکھ وَٹٕنۍ۔ ہتو مے ہارٹُک دوا پیوٚو کھیوٚن، پیٚیا ترٛٹھ یِتھِس۔ مول، مو کھے زیادٕ دوا مول۔ پتہٕ چھُے گژھان ہارٹس، نو یِم ہارُن زینُن یِمن۔ آز یا پٲکِستانٕچ ہار یا میٲنۍ لاش، گوٚبریو۔ نو مول، دوا مہ کھے زیادٕ، مےٚ آسٮ۪کھ وۄنۍ لگہِ ہسپتال سارٕ۔ بے ہایپر گوس، بے ہایپر گوس۔ ترٛیش دام کھے زیادٕ، ترٛیش دام چیٚو۔ ترٛیش دام اَن، ترٛیش دام۔ ترٛیش دام چیٚو، روٗد۔ یہِ چھُے بہٕ پھٔسِتھ رَژھ کھنٛڈ نا۔ کتھ کُن نو، کتھ کُن، کتھ؟ نتہٕ ہاوہے ژےٚ بہٕ اصلیت، یہِ پتہٕ انسان بکان چھُ امہِ میچہِ وِزِ نا۔ یہِ چھُے بہٕ رتھ کُن، رژھ کھنٛڈ پھٔسِتھ۔ نتہٕ یِم پتہٕ کورِ لیکھ تہٕ ماجہِ لیکھ أسۍ یِمن کران چھِ۔ نو لگیا، کٔڑِو نا لیکہٕ۔ تِم ما ہٮ۪کہٕ بہٕ ییٚتٮ۪ن کٔرِتھ۔ تُہۍ وۄنۍ کٔڑِو تُہۍ لیکہٕ سون۔ پھٔسِتھ۔ وِراٹھ کوہلیَن وٕچھ دبراے کیٛاہ لگٲو سٲنۍ۔ کے ایل راہُلن گیُنٛد۔ آوُٹٕے گٔیَکھ نہٕ أسۍ۔ کٔمِو سٲنۍ؟ کیٛاہ ہاو انڈیا سون سٹرانگ ٹیٖم۔ دوٚپ مےٚ کٲشرِ قومٕکۍ پٲٹھۍ کیٛاہ وا چھُکھ، ہاں؟ نو بھائی۔ ژوٗرٕ۔ کیٛاہ حظ یہِ؟ وُنِس تام اوسُکھ دَپان بہٕ چھُس پٲکِستان، وۄنۍ چھُکھ ہِندُستان۔ بھائی، ہِندُستان۔ یُکنُے رٮ۪تھ تُکنُے ٹٮ۪کھر۔ بہٕ حظ چھُس ہِندُستٲنۍ آز تہِ پگاہ تہِ۔ او، یہِ ٹی وی کَرِکھا بنٛد کِنہٕ بہٕ کَرَن یہِ پَتہٕ سُچ آفٕے؟ نو مول دِ وٕچھنہٕ وارٕ۔ اَتہِ ترٛپالو وولُکھ بیٚیہِ۔ روٗدو لوگُن شاید۔ نو اَتہِ مِنٹ، میٛانہِ خۄدایا۔ وۄنۍ مہٕ رُکاوٕے، وۄنۍ دِ سیلاب دٲرِتھ، نو۔ یِمن ترٛٲوہے وُنۍ لِترِ کوٚش تہِ اَتھٮ۪ن۔ بولرس اوس، سٲنِس بولرس۔ کیٛازِ تٔمِس ٲس سِلِپ گژھان، پتہٕ ترٛٲوہس لِترِ کوٚش۔ عذابو کوٚرُکھ، عذابو کوٚرُکھ یِمن ترٛپال والٮ۪ن، ؤژھکھو ترٛٹھ۔ اَتہِ اوس یِمنٕے یوت عذاب، نو۔ گورمٮ۪نٛٹس میٛٲنۍ اَکٕے اپیٖل، اَتھ سٹیڈیمس منٛز تھٲیِن نہٕ اَسہِ زانٛہہ میچٕے۔ زیوٗنوٕ نا میچ؟ مےٚ آو باسان اکھ چیٖز، ییٚلہِ یِم درٛٲمٕتۍ چھِنہ میچ گِنٛدنہِ یور ہندوستان، یِمو چھُ کٔڑمٕژ بس، پتہٕ کوٚرمُت سارنٕے آلو، وَلو ژٕ تہِ، وَلو ژٕ تہِ، وَلو ژٕ۔ أمِس دِتۍ پتہٕ کھِلٲڑۍ چٲنی ترٛےٚ تاو، یِمن آیہِ ژلان۔ گرٕ کُلے ٹیٖما ہُہ تھوٚومُت۔ مول، مول، یہِ چھُے لاسٹُک پٕلیر۔ اے، ژےٚ چھِ آوُٹ۔ ژےٚ کَڑ پَلو۔ کَڑ پَلو نٮ۪بر۔ اکھ مِنٹ، اکھ ٹی وی یَس کَرٕ بہٕ ژوٚک۔ ٹی وی یَس کَرٮ۪کھ ژوٚک، مگر اکھ کٲم کٔرۍ زِ، پَلو چھِ آز نتہٕ بہٕ، نتہٕ یہِ ٹی وی۔ نو، ٹی وی یَس کُس أزکہِ پٮ۪ٹھ ییٚلہِ بہٕ پٲکِستانُک میچ وٕچھِ، نہ حظ، مےٚ گژھِ ہن پَلو ژَٹٕنۍ۔ مول، ہایپر مو گژھ، ہایپر مو گژھ، نو ٹی وی کیٛازِ پھِرایکھ؟ میچ چھُ ہُمو، ٹی وی کیٛازِ پھِرایکھ؟ رَٹ ترٛیش دام چیوٚو دوا۔ مول، کیٛاہ گوٚو؟ ہورکھو، پٔزی ہورکھو۔ یِمو ہور پٔزی مول۔ نہ، مےٚ دوٚپ، یِم چھِ ہاے لایٹ۔ تَلو وَن، یِم چھِ ہاے لایٹ۔ نہ، یِم نہ چھِ ہاے لایٹ، نہ، یِہوٚے ہورُک ہے، وۄنۍ اَمہِ کھۄتہٕ کیٛاہ ہاے لایٹ؟ وۄنۍ ووٚژھ مو دِوَتھ، وۄنۍ ووٚژھ مو دِوَتھ، آز گٔے اَکہِ لَٹہِ ووٚژھ مو تَتھ تُہٕنٛدِس گَرَس۔ یہِ پَزِ ژےٚ مانُن، ہِندُستانَس نہ پوشنَے یِم۔ وۄژھ مو، ژٕ ٲسٕکھ دَپان آز ہُہ چھُ ٹایگر۔ کُس؟ لَچھَس پٮ۪ٹھ ٹایگر۔ مےٚ ما اوس پَتہ، مےٚ دوٚپ، گَرَس تٔمی دِ دھوکہٕ۔ مےٚ دوٚپ، وُترٕ کوٚرُن 150، اگر نہٕ توتہِ وۄنۍ اگر 130 کَرِ ہا وٕنکٮ۪ن۔ 150 پیٚیَس نارٕ ترٛٹھ۔ یہِ کَرَن جاپانَس۔ سُہ پوشَن نیپالَس۔ سُے ہو تِمنٕے نیپال۔ گوٚو یِم نٔے ٹیٖم بَناوَن، یہِ پوشَن ہُمَن دِوَل گامہِ کٮ۪ن۔ اَکھ کَتھا وَنَے مول، ژٕ وٕچھ۔ ژھۄنٛڈٕ پٮ۪ٹھ کٮ۪ن۔ یہِ کیٛاہ دَوا ہاو ژےٚ؟ اَکھ کٲم کَر وا، پھٕٹراو ٹی وی، ژوٚکُے کَر ہۄ۔ اَتھو کَر بہٕ آز تھاو نظر، ییٚلہِ نہٕ بہٕ وۄنۍ ہُپٲرۍ یِمَن پوٗشُس نو۔ ٹھٔہر لَگیو، بیٚہہ ژٕ ییٚتی، بہٕ ہاوَے ٹی وی۔ اَن ٹی وی، وِراٹھ کوہلی یو کَڑَن بہٕ ییٚتھی اَمہِ منٛز نٮ۪بَر۔ پرٛار اَکھ سیکنڈ۔ مےٚ نہ چھُنہٕ ضوٚرَتھ یہِ جانوَر گژھِ منٛز، یہِ کٔڑِو نٮ۪بَر اَتہِ۔ ہے مَغٕز پَلیٹ ڈَلیو آز۔ وۄنۍ اوس وۄنۍ ترٛٹھ، وۄنۍ اوس وۄنۍ ترٛٹھ۔ مگر دھونیَن کیٛاہ ترٛٲے شاٹ زٕ ڈاے۔ آو کیٛاہ گُلَن پمپوش، آو گُلَن پمپوش، کیٛاہ آو؟ ٹوٹھ کیٛازِ چھُکھ نار چھَکان؟ پَتہٕ نار لوٚگ یَتھ، ژےٚ تہِ یِمو ہور سیوٚدُے۔ نہ ہورٮ۪ن نہ، کوہلیَس چھِ لَگان 3 کَرور رۄپیہِ أکِس أکِس ٹرٛایہِ۔ چونُے جناز نیرِ پُترٕ، راتھ تہِ پھٕٹ مےٚ أتھۍ سۭتۍ، مےٚ دوٚپ لَگہِ ما، لَگہِ ما، بہٕ گژھٕ پَتھ۔ مےٚ چھےٚ پَے مےٚ کیٛاہ چھُ کوٚرمُت یِمَن نِش پٕلان۔ ییٚلہِ یِمَن فنڈٕس چھِنہ واتان، اِنڈیا چھُ پوٗرٕ ٹرٛاے دِوان۔ کیٛاہ چھُ؟ پٲکِستان چھُ صرف بڑٕ ماز کھاتے جاؤ، بڑٕ ماز کھاتے جاؤ۔ میٛانہِ زِندگی منٛز حظ ژھٕنۍ یِمو زَب پھیوٗرُس تَوَے اِنڈیاہَس۔ یہِ وۄنۍ یَتھ کَتھ، یہِ وۄنۍ یَتھ کَتھ، اَمیُک گواہ چھُ وٕنکٮ۪ن تہِ تَتہِ اِنتظام، یہِ ہاو اِنضمام۔ چھا کِنہٕ؟ یَڑا کٔرِتھ، یَڑا کٔرِتھ، یَڑا کٔرِتھ۔ زَن آسان بہرام خانٕے موٗش پَکان۔ تیٚلہِ ٲسۍ تٔمِس تھاوان آٹوٗ رَنہٕ کَرنَس۔ تیٚلہِ۔ مگر اَکھ چیٖز وَنَے، یۄس اَسہِ پرٛٮ۪تھ ساتہٕ ٲس بے عزتی، سۄ کَرنٲوٕکھ آز تہِ، سۄ پھٕٹرٲوٕکھ نہٕ۔ تُہۍ چھِو پٲکِستان والٮ۪ن، تُہۍ چھِو یِوان غریٖب، ٹُچہِ، سُہ بے عزت، بے قدر ٹیٖم چھُ یِوان یِہوٚے پٲکِستان ماننہٕ۔ چھِ مےٚ ہاے لایٹٕس ہاوان، نو۔ نو، اَتہِ ہاوان وۄنۍ یِمنٕے کٲشِر پٲٹھۍ رَبو مَتھان رَب گوٚو تھپھ۔ اَتھ ناو چھُنہٕ ہاے لایٹ۔ اَن یہِ ٹی وی، اَن یہِ ٹی وی، وۄتھ فنا گژھ ییٚتٮ۪ن۔ اَن یہِ ٹی وی ژٕ۔ ژھٕن ٹی وی، ژوٚٹ کٔڑۍزیو اَتھ ٹی ویَس۔ ہتو گٔے وٕیِروٕنۍ ناو، مگر توتہِ کٔرِو رنس زٕ ڈاے ہتھ کٔرِو۔ رٹ بول، یا مےٚ نا لوٚگُے نہٕ چٲنی درِ کِہیٖنۍ بُرٕ، چٲنی درِ اگر مےٚ کِہیٖنۍ لوٚگُے بُرٕ۔ نو، ییٚلہِ نہٕ بُرٕ لوٚگ۔ مگر اوس ہو ترٛٹھ۔ ییٚمۍ وِراٹھ کوہلیَن کٔرۍ تیٖتۍ رن، ییٖتۍ پٲکِستانَن کٔرۍ کُل۔ ہتو تُلن رِ رٮ۪تھ۔ اَتھ نو مول۔ اَتھ کیٛاہ ہو کرن، اَتھ کیٛاہ ہو کرن؟ مول، مول، یہِ حظ۔ نٮ۪بر نیر، نٮ۪بر نیر، نٮ۪بر نیر، نٮ۪بر نیر اَمہِ منٛز۔ مول، یہِ حظ چھُنہٕ بہٕ 60,000۔ چلو، یہِ کَڑُن یہِ وِراٹھ کوہلی اَمہِ منٛز کوٚت گوٚو؟ کوٚت گوٚکھ؟ ٹھٔہر، بہٕ ہا وٕچھے یَپٲرۍ ما آسہِ۔ یَتھ جالہِ منٛز پھسیو کَتہِ تام۔ مول، میچ زیُن کٔمۍ تا ہور، کٔمۍ تا اَسہِ گوٚو 60,000 نۄقصان۔ کیٛاہ حظ یہِ؟ وۄنۍ چلاو بہٕ پانے ٹی وی یَس منٛز۔ مول، بٔلۍ گوٚو نۄقصان۔ کیٛاہ حظ یہِ؟ نو، میچ ہور ہُمو، میچ زیُن ہُمو، اَسہِ کیٛازِ کوٚر نۄقصان؟ اَکھ چیٖز وَنَے نا، تیُتھُے ما روٗد أزکہِ پٮ۪ٹھ گرس منٛز فتنہٕ۔ اہن وۄنۍ فتنہٕ مۄکلیو۔ نہ یی یتھ گرس منٛز پٲکِستان انڈیہُک زانٛہہ میچ وٕچھنہٕ۔ نو، ژٕے ہے چھُکھ باورٕ گژھان، پگاہ آسہِ پٲکِستان انڈیا میچ۔ یہِ اوس گوٚبریا، وانس پٮ۪ٹھ گژھ ٹی وی ان ٹی وی۔ مےٚ پھسیو کلہٕ وۄنۍ۔ اہن لگیا، پھسی نا۔ وۄتھ ژھٕن یہِ ٹی وی ترٲیِتھ، بلاے اتھ میچس تہِ۔ وۄتھ ژھٕن بلاے اتھ میچس ویچس، ژھٕن بہٕ نا وٕچھے نہٕ أزکہِ پٮ۪ٹھ کِہیٖنۍ۔ بہٕ حظ ژَلے تُل بیٚہو ژٕے، ژٕ فٲطر۔